کۭژاہ بُرٲیی چھِ وٕنکیٚس معاشرس منٛز؟ تۄہہِ چھا باسان؟ تۄہہِ چھا حض باسان کینٛہہ بُرٲیی چھِ معاشرس منٛز؟ بٔڑ بُرٲیی چھِ بے پردگی، بے حیٲیی، بے شرمی۔ سفید ریشن ہوتٮ۪ن دُکانس پٮ۪ٹھ بِہِتھ، 18 وُہُر بچہِ چھُ أمِس برونٛہہ کِنۍ نیران، سگریٹ چٮ۪وان چٮ۪وان، 10 ترٛایس بٔتھِس۔ امہِ کھۄتہٕ بٔڑ بے حیٲیی کیٛاہ ہیٚکہِ آسِتھ؟ زِٹھٮ۪ن ہُنٛد نہٕ احترام، لۄکٹٮ۪ن سۭتۍ نہٕ محبت، لۄکٹٮ۪ن سۭتۍ نہٕ شفقت۔ زار چھُ وٕنکیٚس بٔڑ سمٲجی بُرٲیی۔ راتھ تام ٲسۍ ڈلس منٛز گژھان نفر ژور ہوتٮ۪ن، ڈٲنٛجہِ منٛز بیٚہن گِنٛدِہن۔ آز مۄکلیو سُہ معاملہٕ تہِ، یہِ چھُ گرِ کمرس منٛز بیٚہوان کملہِ پٮ۪ٹھ، بلوور چھُ یَلہٕ، چاے چھِ برونٛہہ کنہِ شہزادس، بتہٕ چھِ انان موج أتھی، یہِ چھُ آسان آن لاین گِنٛدان۔ کیٛاہ؟ زار، گیمبلنگ، آن لاین گیمبلنگ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ تہٕ چیلنج چھُ سانہِ خٲطرٕ۔ تین پتی، ڈریم الیون، یِم چھِ بٔڑۍ مسٲیِل سانہِ خٲطرٕ۔ یِتھے پٲٹھۍ ڈرگ ایڈکشن، یہِ کوٗتاہ چھُ معاشرٕ خٲطرٕ ناسوٗر مستقبلس اندر۔ تۄہہِ چھا باسان یہِ کہِ شراب نوشی کۭژاہ چھِ بستین منٛز؟ آز چھِ لۄکٕٹۍ لۄکٕٹۍ پیکٹ یِوان، 50 رۄپین پیکٹ۔ یہِ چھُنہٕ سٲنِس بچس وۄنۍ گژھان مُشکِل مٔلۍ ہیوٚن۔ 50 رۄپین ہُنٛد پیکٹ تھوٚوُن چندس منٛز۔ شراب نوشی عام، چرس عام، تِم انجیکشن لگاوٕنۍ، پنُن پان پانے انجیکٹ کرُن، دوا کھیوٚن، کوڈیٖن چیوٚن، پِلز کھیٚنہِ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ چھُ سانہِ خٲطرٕ۔ یِمن تمامن مسلن اگر سدِ باب اَسہِ کڑُن آسہِ، یِمن کتہِ گژھِ سدِ باب؟ دُکان پینجن پٮ۪ٹھ ییٚتٮ۪ن حبیب اللہ صٲبنِس دُکانس پٮ۪ٹھ کٔرِو تُہۍ مشورٕ، یہِ مسلہٕ چھُ اَسہِ أنٛزراوُن، یہِ أنٛزرے یِتھ پٲٹھۍ۔ یِمن مسلن چھُ سدِ باب گژھان کتہِ؟ مسجد منٛز۔ اوے چھِ بستی منٛز مسجد ضروٗری۔ اصلاح معاشرہ خٲطرٕ چھِ مسجد ضروٗری۔ بے پردگی چھِ محلس منٛز عام، امِچ کتھ گژھِ کتہِ؟ مسجد منٛز۔ شراب نوشی چھِ عام، کتھ گژھِ مسجد منٛز۔ ڈرگس چھِ عام، کتھ گژھِ مسجد منٛز۔ گیمبلنگ چھِ عام، سٲنۍ بچہِ چھِ زارن تباہ کٔرمٕتۍ۔ یِم چھِ دۄہس کران کامہِ دۄہ، شامن ہاران زارس۔ مٲلِس نہٕ پَیی۔ گوٚو سٹرس ییٚلہِ بڑیو، قرآنِ مجیدُک اسلوب کیٛاہ چھُ؟ قرآنُک اسلوب کوٗتاہ حکیٖمانہٕ چھُ۔ قرآنن ییٚتٮ۪ن شرابُک ذِکِر کوٚر، تتٮ۪ن کوٚرُن زارُک ذِکِر۔ یعنی ییٚلہِ اکھ چیٖز یِیہِ، دوٚیُم چھُ یِوان أمِس پتہٕ پتہٕ پانے۔ اگر زار آو چانہِ زندگی منٛز، شراب نوشی یی پانے۔ اگر شراب نوشی چانہِ زندگی منٛز آیہِ، زار یی أمِس پتہٕ۔ یِم چھِ دۄنوَے یِکوَٹہٕ پکان۔ یِمن مسٲیلن چھُ اَسہِ سدِ-باب کڑُن۔ یہِ کتہِ گژھِ سدِ-باب؟ مسجد۔ محلہٕ گٔے جمع، یِم نِین بیک وقت فٲصلہٕ، اَسہِ چھُ تِمن افرادن سۭتۍ سوشل بایکاٹ، یِم محلس منٛز بے حیٲیی پھٔہلایَن، بے راہ روی پھٔہلایَن، یِم ڈرگس کرن عام، یِم سانٮ۪ن بچن انوالو کرن گیمبلنگ منٛز، تِمن سۭتۍ چھُ سوشل بایکاٹ۔ یہِ کردار کرِ مسجد ادا۔ اوے چھِ بستی منٛز مسجد ضروٗری۔ یِمن اختلاف چھِنہ کران بستی منٛز کیازِ بنہِ مسجد، تِمن چھُ کیٛاہ تام دود آسان۔ تِم چھِنہٕ یژھان سانہِ بستی گوٚژھ اصلاح گژھُن۔ ہتھ کر بنے ییٚلہِ نہٕ ژےٚ تتھ پٮ۪ٹھ اختلاف بٔنتن مسجد اکھ تہِ، ژےٚ کیازِ چھُے اتھ پٮ۪ٹھ اختلاف؟ آمین یا رب العالمین۔ واعظ قوم کی وہ پختہ خیالی نہ رہی، برق طبعی نہ رہی، شعلہ مقالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ مسجد مرثیہ خواں کی نمازی نہ رہے، یعنی وہ صاحب اوصاف حجازی نہ رہے۔ شور ہے ہو گئے دنیا سے مسلمان نابود، ہم یہ کہتے ہیں کہ تھے بھی کہیں مسلم موجود۔ وضع میں تم ہو نصاریٰ تو تمدن میں ہنود، یہ مسلمان ہیں جنہیں دیکھ کر شرمائیں یہود۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلسہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین پانہٕ تسٕنٛدۍ ملائکہ المقربین ہٮ۪تھ تِہنٛدِس مقدس ذاتس پٮ۪ٹھ سوزن درود تہٕ سلام۔ اہل ایمانن پٮ۪ٹھ وٲجب تِم تہِ سوزن تِہنٛدِس ذاتس پٮ۪ٹھ درود تہٕ سلام۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، رب سٕنٛز رحمت ٲسِن تمام اصحاب رسول صلی اللہ علیہ وسلم، مہاجرین و انصار و اہل بیت اطہارن۔ رب سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، بزرگان دینن، اولیاء کاملینن، رحمہم اللہ علیہم اجمعین۔ وقت چھُ مختصر، اور مختصر یتھ وقتس اندر تمہیدس منٛز کرو نہٕ أسۍ وقت ضایع کِہیٖنۍ۔ أسۍ یِمو براہ راست پننِس موضوعس کُن۔ میون موضوع چھُ أکِس سوالس پٮ۪ٹھ مشتمل۔ بس اَمے سوالُک جواب یِمن مختصر لمحاتن اندر۔ سوال چھُ، أکِس بستی اندر کیازِ چھِ مسجد ضروٗری؟ أکِس بستی منٛز، أکِس گامس منٛز یا أکِس محلس منٛز کیازِ چھِ مسجد ضروٗری؟ امیُک سہل جواب، مسجد چھُنہٕ ناو کُنہِ عمارتُک، بلکہِ مسجد چھُ ناو تمہِ جایہِ ہُنٛد ییٚتہِ أسۍ جلا چھِ بخشان پننِس ایٖمانس۔ مسجد چھُ ناو تمہِ اکہِ جایہِ ہُنٛد ییٚتہِ أسۍ تربیت چھِ رٹان مستقبل خٲطرٕ۔ مسجد چھُ ناو اکہِ اجتماعُک اور اتھ سۭتۍ سۭتۍ اصلاح معاشرُک۔ کیازِ اصلاح معاشرس منٛز تہِ چھِ کلیدی کردار یِہے مسجد ادا کران۔ ترتیب سان کرو أسۍ یہِ سمجھنٕچ کوٗشش۔ نمبر 1، مسجد کیازِ چھِ ضروٗری کُنہِ بستی منٛز؟ تِکیازِ مسجد چھُ عبادتُک مرکز۔ یہِ چھُ رۄب سُنٛد گرٕ، ییٚتہِ مُسلمان پنج وقت نماز چھِ ادا کران۔ ہفتس منٛز چھُ جمعہ یِوان، یہِ کتہِ تُہۍ پران؟ تُہۍ کتہِ حض جمعہ پران؟ ییٚتی حض؟ تُہۍ چھِوا مٲدانس منٛز پران جمعہ کِنہٕ مسجد منٛز؟ مسجد حض۔ ؤریس منٛز چھُ ماہ رمضان یِوان 29 یا 30 دۄہن ہُنٛد۔ تُہۍ چھِو باجماعت تراویح پران کتہِ؟ یوٚتام نہٕ تُہۍ کلام کٔرِو، توٚتام یی نہٕ تۄہہِ کتھ بالکل سمجھ کینٛہہ۔ ؤریس منٛز چھِ 29 یا 30 دۄہن تُہۍ تراویح پران کتہِ؟ مسجد منٛز۔ رمضان کِس ٲخری عشرس منٛز چھُ تۄہہِ اعتکاف کرُن، مردن یا زنٮ۪ن۔ یہِ کتہِ کرُن؟ کتہِ حض؟ مسجد منٛز۔ تۄہہِ چھُ کانٛہہ دیٖنی پروگرام کرُن۔ اکثر چھُ یہِ دیٖنی پروگرام تہِ أسۍ کران کتہِ؟ مسجد اندر۔ تۄہہِ چھُو درسِ قرآنُک اہتمام کرُن، درسِ حدیثُک اہتمام کرُن۔ یہِ کتہِ چھِ أسۍ کران؟ مسجد منٛز۔ وۄنۍ کٕم لُکھ چھِ اتھ مسجد کران آباد؟ عام نفر چھِنہٕ اللہ تعالیٰ ہس ضروٗرت کِہیٖنۍ۔ کٕم عام نفر؟ یِم نہٕ مسجد سۭتۍ جُڑِتھ آسن کینٛہہ، یِمن نہٕ مسجد ہٕنٛز فِکر آسہِ، یِم پننِس کارس سۭتۍ آوٕرۍ، زٔمیٖنس سۭتۍ آوٕرۍ، باغاتن سۭتۍ آوٕرۍ۔ رۄبس کٕم افراد چھِ مسجد خٲطرٕ ضروٗرت؟ قرآن مقدس کِس سورہ توبہس منٛز رۄب فرماوان، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ تِمے لوٗکھ چھِ رۄب سٕنٛدِ گرُک تعمیٖر کران، تِمے چھِ مسجد آباد کران، یعنی دِلن منٛز ایمان چھُ آسان۔ گوٚو ایمان وٲلی چھِ مسجدن کران آباد۔ ییٚمِس تۄہہِ اندر، دِلس اندر ایمان، سُے کرِ اللہ تعالیٰ سٕنٛدِس گرس آباد۔ رۄبس چھِ تِمے افراد ضروٗرت۔ گۄڈٕنِچ کتھ یۄس یاد چھِ تھاوٕنۍ، مسجد کیازِ چھِ بستی منٛز ضروٗری؟ کہِ یہِ چھُ عبادتُک مرکز۔ راتھ تام ٲسۍ ترٛےٚ بارٕنۍ أکسٕے مکانس اندر زندگی بسر کران۔ آز چھِ ترٛٮ۪ن باین کٔژ مکان؟ ترٛےٚ الگ مکان۔ اسوڑ اوس راتھ تام 100 یا 150 چوٗلس پٮ۪ٹھ مشتمل۔ آز ووت 300 چوٗلہٕ یہِ گام۔ کٲنٛسہِ چھُنہٕ اعتراض۔ باغ گٔے ختم، زٔمیٖن گٔے ختم۔ سٲرسٕے کٔشیٖرِ اندر اوس رایس باوُل یِوان ماننہٕ ڈسٹرکٹ کۄلگوم۔ سُہ ہیوٚتُن شرٛنک گژھُن۔ آہستہ آہستہ گٔے کنسٹرکشن زٔمیٖنس اندر۔ بستی بڑے، محلہٕ بڑے، علاقہٕ بڑے، آبٲدی بڑے۔ یتھ تُہنٛدِ بستی منٛز آسن ہتہٕ بٔدۍ بنیمٕتۍ نٔے مکان، کٲنٛسے نہٕ اعتراض۔ ییٚلہِ بستی منٛز کُنہِ جایہِ مسجد بنن، یکدم چھِ سٲری تُلان أنٛگجہِ، مسجد کیٛازِ بنے؟ مسجد چھُ ضروٗری بستی منٛز، یہِ چھُ رۄب سٕنٛدِ عبادتُک گرٕ، یہِ چھُ عبادتُک مرکز۔ مسجد کیٛازِ چھِ بستی منٛز ضروٗری؟ نمبر 1۔ نمبر 2، مسجد چھِ بستی منٛز امہِ موٗجوٗب ضروٗری، اگر تُہۍ یژھان چھِو بستی منٛز گوٚژھ روزُن اتحاد تہٕ اتفاق، مسجد چھِ اتھ منٛز کلیدی کردار ادا۔ تُہۍ دٔپِو نہ حض، مسجدو پٮ۪ٹھٕے چھُ فتنہٕ وۄتھان۔ سُہ چھُ سانہِ عقلہِ تہٕ سانہِ فہمٕچ کمزوری۔ مسجد منٛز چھُ مسلمانن گژھان اتحاد، مسجد منٛز چھُ مسلمانن گژھان بھایی چارگی پانہٕ ؤنۍ، یِم چھِ جُڑان پانہٕ ؤنۍ۔ مسجد منٛز چھُنہٕ اضطراب گژھان کینٛہہ، اضطراب گژھِ سانہِ ناقص علمن تہٕ عقلہِ سۭتۍ۔ مسجد چھِ بستی منٛز امہِ موٗجوٗب ضروٗری تاکہِ بستی منٛز روزِ اتحاد تہٕ اتفاق قٲیِم۔ مسجد ذٔریعہٕ کِتھ پٲٹھۍ روزِ اتحاد تہٕ اتفاق قٲیِم؟ اقبال چھُ ونان، ایک ہی صف میں کھڑے ہوئے محمود و ایاز۔ یہِ چھِ اتحادٕچ ساروی کھۄتہٕ بٔڑ مثال۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ مسجد اندر چھُو تُہۍ پنج وقت نماز پران، سورُے محلہٕ چھُ گژھان جمع کتہِ؟ کتہِ حض؟ یِمن پانہٕ ؤنۍ زٔمیٖن تناز، پٕرنہِ تناز، مِلوُن تناز، یِم نہٕ أکِس اکھ نٮ۪بر کنہِ بُتھُے دِوان۔ اگر یہِ وٕچھن، یہِ پوٚک ییٚمہِ گلی، یہِ بدلاوان وَتھ تہِ اَپٲرۍ۔ مگر شامن چھِ أمِس یہِ مسجد جمع، یِمن چھِ شامن مسجد جمع کران۔ مسجد چھِ بستی منٛز اتحاد و اتفاق قٲیِم کران۔ پانٛژن وقتن چھِ تۄہہِ یہِ مسجد کران کیٛاہ؟ جمع۔ سٲرسٕے محلس چھِ مسجد کران جمع۔ سٲرسٕے محلس چھِ مسجد کران جمع۔ نہ چھُ اتہِ أمیٖرٕے کانٛہہ، نہ چھُ غریٖبٕے کانٛہہ، نہ چھُ خۄجے کانٛہہ، نہ چھُ موٚزوٗرٕے کانٛہہ۔ سٲری چھِ أکسٕے صفس منٛز کھڑا، أکسٕے امامس پتہٕ کَنۍ اقتدا۔ مسجد چھِ اتحاد و اتفاق قٲیِم کران بستی منٛز، مگر اسہِ چھُ فتنہٕ وۄتھان کتہِ ساروی کھۄتہٕ زیادٕ؟ مسجد۔ خصوصاً ونٛدس منٛز زیادٕ۔ حمام ییٚلہِ أسۍ زالان چھِ، أسۍ چھِ سٲرسٕے محلس پتہٕ کڑان حمامس پٮ۪ٹھ خبر۔ ہُمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر، کُس چھُ ژوٗر، کٔمِس چھُ پتے واتان، کٔمۍ ہیٚژ زٔمیٖن، کٔمۍ کٕنۍ زٔمیٖن، کٔمِس کیٛاہ شُرۍ کران، یہِ سٲرٕے کاروٲیی چھِ أسۍ انجام دِوان کتہِ؟ حمامس پٮ۪ٹھ۔ یکدم چھِ لڑایہِ گژھان، فتنہٕ گژھان۔ مسجد کیٛازِ چھِ بستی منٛز ضروٗری؟ تاکہِ بستی منٛز روزِ اتحاد تہٕ اتفاق، بستی وٲلۍ روزن پانہٕ ؤنۍ جُڑِتھ۔ پانٛژن وقتن کرن یِم مسجد منٛز ملاقات، یِم کرن بستی ہٕنٛدٮ۪ن معاملاتن پٮ۪ٹھ غور۔ بے حیٲیی ما کُنہِ جایہِ، بے شرمی ما کُنہِ جایہِ، بستی منٛز کمہِ چیٖزٕچ ضروٗرت، آب چھا، پاور چھا، سڑک چھا، کوچن مرمت چھا؟ یہِ کردار چھِ مسجد کران۔ کٔژ چیٖز آیہِ مسجد کیٛازِ ضروٗری؟ زٕ۔ ترٛیٚیِم، مسجد کیٛازِ چھُ ضروٗری أکِس بستی منٛز؟ تِکیٛازِ مسجد چھِ تعلیٖم و تربیتٕچ جاے۔ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن صحابن تربیت کران۔ کتہِ؟ صحابن کتہِ ٲسۍ تربیت کران؟ مسجد نبویس اندر، مسجد منٛز۔ تِمن ٲسۍ قرآن ہیٚچھناوان، مسٲیل ہیٚچھناوان، تِمن ٲسۍ معاملات ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتہِ؟ کتہِ حض؟ مسجد منٛز۔ کتاب و سنت ہیوٚچھ صحابو مسجد منٛز۔ اکھ مثال، أمِس صحابیَس زانن سٲری، امیر المؤمنین فی الحدیث حضرت ابو ہریرہ رضی اللہ عنہ۔ 5000 کھۄتہٕ زٲیِد حدیث روایت کرن وول صحابی ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، بہٕ اوسُس مسجد منٛز ہیٚچھان علمِ حدیث۔ بہٕ اوسُس نبی علیہ الصلوۃ والسلام سٕنٛدِس صحبتس منٛز بیٚہوان، پتہٕ اوسُس ہیٚچھان علمِ حدیث۔ منٛزٕ اوسُس آسان دۄہس فاقے، منٛزٕ دۄن دۄہن فاقے، منٛزٕ ترٛٮ۪ن دۄہن فاقے۔ مےٚ اوس بعض اوقاتن فاقگی سۭتۍ غش یِوان، بہٕ اوسُس پتھر پٮ۪وان۔ اورٕ یِم لُکھ یِوان ٲسۍ، تِمن اوس باسان، یہِ چھُ کُس تام مجنوٗن ییٚتٮ۪ن پتھر پیوٚمُت۔ ابو ہریرہ دپان، بہٕ اوسُس ابو ہریرہ اتھ غش طٲری گژھنس منٛز تہِ علمِ حدیث ہیٚچھان۔ بۄچھِ منٛز تہِ اوسُس بہٕ علمِ حدیث ہیٚچھان۔ یہِ علمِ حدیث کتہِ ہیوٚچھ ابو ہریرہ؟ کتہِ حض؟ تھٔکۍمٕتۍ چھِو تُہۍ۔ کتہِ؟ مسجد منٛز۔ صحابو ہیوٚچھ قرآن کتہِ؟ مسجد منٛز۔ مسائل ہیٚچھِکھ کتہِ؟ مسجد منٛز۔ أسۍ چھِ مسجد نِشی از دوٗر۔ کرکٹٕکۍ مٲدان یا باقٕے بازار، اڈٕ، سڑکہٕ، کوچہٕ، گلیہِ، یِم چھِ آباد۔ غٲر آباد چھِ محلس منٛز، سۄ گٔے مسجد۔ وۄنۍ کتہِ ہیٚچھکھ ژٕ مسٲیِل؟ اوے چھُے نہٕ ژےٚ وضوٗ تگان وُنہِ کرُن۔ کیٛازِ ژٕ چھُکھ نہٕ مسجد سۭتۍ جُڑِتھ؟ ژےٚ چھے نہٕ پَیی اگر محلس منٛز میت مَرِ، أمِس کِتھ پٲٹھۍ دِمو کفن، أمِس کِتھ پٲٹھۍ لاگو کفن، یہِ کِتھ پٲٹھۍ کرہون دفن، أمۍ سُنٛد غسل کِتھ پٲٹھۍ کرو، ژےٚ چھے نہٕ پَیی۔ کِہیٖنۍ چھے نہٕ پَے۔ نبی علیہ السلام ٲسۍ صحابہ ہیٚچھناوان یِم مسٲیِل کتہِ؟ ژےٚ چھُے نہٕ نیٚچوٗ مسجد یِونٕے۔ ژٕ چھُکھ پانہٕ گۄڈٕنِکہِ صفُک، صفِ اولُک نٮ۪مٲزۍ، 30 ؤری ہٮ۪تھ، 40 ؤری ہٮ۪تھ نٮ۪مٲزۍ۔ ژےٚ نہٕ نیٚچوٗ پران نٮ۪مازٕے۔ ژےٚ کیٛاہ تربیت کٔرمٕژ پننِس اولادس؟ پگاہ گُزریوکھ ژٕ پانہٕ۔ افسوس کوٗتاہ چھُ مٲلۍ سٕنٛدِ خٲطرٕ۔ أمۍ پرنوو نیٚچوٗ گریجویشن یہِ، أمۍ کرنوو ماسٹٲرٕس یہِ، أمۍ کرنوو ایم فل، أمۍ کرنوو پی ایچ ڈی بچہِ۔ پگاہ گُزریو یہِ پانہٕ، بچس نہٕ جنازٕ یاد۔ یہِ کوٗتاہ بوٚڑ افسوس أمِس مٲلِس۔ یہِ کتہِ ہیٚچھِ ہے جنازٕ؟ پِشکُڑی کہِ ییٚتٮ۪ن مٲدانس منٛز۔ یہِ کتہِ ہیٚچھِ؟ مسجد منٛز۔ ییٚلہِ نہٕ چون نیٚچوٗ مسجد منٛز آوُے زانٛہہ، یہِ ہیٚچھی نہٕ مسٲیِل کُنے جایہِ۔ یہِ چھُ اورٕ یِوان، اَتھٕ آسان پٔڑراونَے، اَتھٕ آسان صاف کرنَے تہٕ بانَس پھَس۔ یہِ ہیٚچھِ کھٮ۪ن چٮ۪نٕکۍ مسٲیِل کَتہِ؟ مسجد منٛز۔ ییٚلہِ نہٕ أمِس مسجد پَیی کَتہِ چھِ۔ پَلو لاگنٕکۍ آداب ہیٚچھنٲوۍ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ییٚلہِ پَلو ٲسِو لاگان، گۄڈٕ کُس طرف لٲگِو؟ أسۍ دَپان، گۄڈٕ گژھِ نالہٕ کِنۍ یہِ سورُے گژھُن۔ اَسہِ تُل ہُش مُش کٔرِتھ، یہِ گژھِ تہٕ کینٛہہ۔ أسۍ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، ییٚلہِ تۄہہِ پَلو لاگٕنۍ آسن، تُہۍ کُس طرف ٲسِو گۄڈٕ لاگان؟ کُس حض طرف؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، ہاو، تُہۍ ٲسۍزیو گۄڈٕ لاگان دٔچھُن طرف۔ اَمہِ پتہٕ ٲسۍزیو دعا پران، الحمد لله الذي كساني هذا ورزقنيه من غير حول مني ولا۔ نبی علیہ السلام ہیٚچھنٲے یہِ دعا۔ کڑنہٕ وِزِ ٲسۍزیو گۄڈٕ کران کُس طرف؟ کھووُر طرف۔ بیٚیہِ ٲسۍزیو لاگنہٕ وِزِ دٕنَن دِوان۔ اَسہِ ییٚلہِ شامَن پنٕنۍ بچہِ اورٕ یِوان، یِم چھِ نالَس دِژٕکھ تھپھ، چھُ پھٮ۪رن پتھر تہٕ ؤتھۍ اَپٲری بسترس منٛز۔ صُبحن ؤتھۍ، یِم چھِ اکھ نوٚٹ ترٛاوان گرِ اندر کَنہِ، ترٛووکھا یہِ نٔر، دٔچھِنۍ نٔر پھٮ۪رنس منٛز، کھووُر نٔر چھِ یِم سڑکہِ پٮ۪ٹھ ترٛاوان۔ یہِ ہیٚچھے یِم مسٲیِل کتہِ؟ اصل بچون چھُنہٕ مسجد یِونٕے، یہِ کتہِ ہیٚچھِ وۄنۍ؟ یہِ چھُ مےٚ امہِ برونٛہہ تہِ ووٚنمُت، تۄہہِ تہِ ونہو، یہِ چھُ اللہ تعالیٰ سُنٛد قسم پوٚز، یہِ چھُنہٕ اپُز کینٛہہ۔ اکہِ دۄہ کوٚر مےٚ أکۍ جان آفیسرن فون، یہِ چھُ أکِس ڈپارٹمنٹس منٛز کٲم کران۔ دوٚپُن، ہے، بہٕ حض چھُس یہِ مسلہٕ گۄڈٕ منٛدچھان ژےٚ وننس، وۄنۍ چھُس بہٕ مجبوٗری وننس، مسلہٕ چھُ ہیٚچھُن تہِ ضروٗری۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، ہے، مےٚ کریٛاو نکاح، مےٚ چھَنہٕ پَیی غسل کِتھ پٲٹھۍ کران۔ أمۍ اوس نکاح کوٚرمُت، أمِس ٲس نہٕ پَیی غسل کِتھ پٲٹھۍ چھِ۔ مےٚ دوٚپُس، ہے، بہٕ وَنے ژےٚ وۄنۍ غسل کِتھ پٲٹھۍ چھِ کران، مگر وُنیُک تام کِتھ پٲٹھۍ آوُکھ ژٕ پاک گژھان؟ ژٕ کیٛاہ اوسُکھ وُنیُک تام کران پٲکی حٲصِل کرنہٕ خٲطرٕ؟ اگر تۄہہِ منٛز کینٛہہ تُلہوکھ وُنہِ تھوٚد غسل کِتھ پٲٹھۍ کران، یِمن چھَنہٕ پَیی۔ یہِ ہیٚچھے یہِ مسلہٕ کتہِ؟ یہِ چھُنہٕ مسجد یِوان۔ مسجد چھِ تعلیٖم و تربیتٕچ جاے۔ اوے چھُ بستی منٛز مسجد ضروٗری۔ نمبر 4، مسجد کیازِ چھِ ضروٗری؟ مسجد چھِ اصلاح معاشرہ خٲطرٕ ضروٗری۔ کۭژاہ بُرٲیی چھِ وٕنکیٚس معاشرس منٛز؟ تۄہہِ چھا باسان؟ تۄہہِ چھا حظ باسان کینٛہہ بُرٲیی چھِ معاشرس منٛز؟ بٔڑ بُرٲیی چھِ بے پردگی، بے حیٲیی، بے شرمی۔ سفید ریشن ہوتٮ۪ن دُکانس پٮ۪ٹھ بِہِتھ، 18 وُہُر بچہِ چھُ أمِس برونٛہہ کِنۍ نیران، سگریٹ چٮ۪وان چٮ۪وان، 10 ترٛایس بٕتھِس۔ امہِ کھۄتہٕ بٔڑ بے حیٲیی کیٛاہ ہیٚکہِ آسِتھ؟ زِٹھٮ۪ن ہُنٛد نہٕ احترام، لۄکٹٮ۪ن سۭتۍ نہٕ محبت، لۄکٹٮ۪ن سۭتۍ نہٕ شفقت۔ زار چھُ وٕنکیٚس بٔڑ سمٲجی بُرٲیی۔ راتھ تام ٲسۍ ڈلس منٛز گژھان نفر ژور ہوتٮ۪ن ڈٲنٛجہِ منٛز بیٚہن دِدِ ہن۔ آز مۄکلیو سُہ معاملہٕ تہِ، یہِ چھُ گرِ کمرس منٛز بیٚہوان کملہِ پٮ۪ٹھ، بلوور چھُ یَلہٕ، چاے چھِ برونٛہہ کَنہِ شہزادس، بتہٕ چھِ انان موج أتھی، یہِ چھُ آسان آن لاین گِنٛدان۔ کیٛاہ؟ زار، گیمبلنگ، آن لاین گیمبلنگ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ تہٕ چیلنج چھُ سانہِ خٲطرٕ۔ تین پتی، ڈریم الیون، یِم چھِ بٔڑۍ مسٲیِل سانہِ خٲطرٕ۔ یِتھے پٲٹھۍ ڈرگ ایڈکشن، یہِ کوٗتاہ چھُ معاشرٕ خٲطرٕ ناسوٗر مستقبلس اندر۔ تۄہہِ چھا باسان یہِ کینٛہہ؟ شراب نوشی کۭژاہ چھِ بستین منٛز؟ آز چھِ لۄکٕٹۍ لۄکٕٹۍ پیکٹ یِوان، 50 رۄپین پیکٹ۔ یہِ چھُنہٕ سٲنِس بچس وۄنۍ گژھان مُشکِل مٔلۍ ہیوٚن۔ 50 رۄپین ہُنٛد پیکٹ تھوٚوُن چندس منٛز۔ شراب نوشی عام، چرس عام، تِم انجیکشن لگاوٕنۍ، پنُن پان پانے انجیکٹ کرُن، دوا کھیوٚن، کوڈین چیوٚن، پلز کھیٚنہِ۔ یہِ کوٗتاہ بوٚڑ مسلہٕ چھُ سانہِ خٲطرٕ۔ یِمن تمامن مسلن اگر سدِ باب اَسہِ کڑُن آسہِ، یِمن کتہِ گژھِ سدِ باب؟ دُکان پیجن پٮ۪ٹھ ییٚتٮ۪ن حبیب اللہ صٲبنِس دُکانس پٮ۪ٹھ کٔرِو تُہۍ مشورٕ، یہِ مسلہٕ چھُ اَسہِ أنٛزراوُن، یہِ أنٛزرے یِتھ پٲٹھۍ۔ یِمن مسلن چھُ سدِ باب گژھان کتہِ؟ مسجد منٛز۔ اوے چھِ بستی منٛز مسجد ضروٗری۔ اصلاح معاشرہ خٲطرٕ چھِ مسجد ضروٗری۔ بے پردگی چھِ محلس منٛز عام، امِچ کتھ گژھِ کتہِ؟ مسجد منٛز۔ شراب نوشی چھِ عام، کتھ گژھِ مسجد منٛز۔ ڈرگس چھِ عام، کتھ گژھِ مسجد منٛز۔ گیمبلنگ چھِ عام، سٲنۍ بچہِ چھِ زارن تباہ کٔرمٕتۍ۔ یِم چھِ دۄہس کران کامہِ دۄہ، شامن ہاران زارس۔ مٲلِس نہٕ پَیی۔ گوٚو سٹرس ییٚلہِ بڑیو، قرآنِ مجیدُک اسلوب کیٛاہ چھُ؟ قرآنُک اسلوب کوٗتاہ حکیٖمانہٕ چھُ۔ قرآنن ییٚتٮ۪ن شرابُک ذِکِر کوٚر، تتٮ۪ن کوٚرُن زارُک ذِکِر۔ یعنی ییٚلہِ اکھ چیٖز یِیہِ، دوٚیِم چھُ یِوان أمِس پتہٕ پتہٕ پانے۔ اگر زار آو چانہِ زندگی منٛز، شراب نوشی یی پانے۔ اگر شراب نوشی چانہِ زندگی منٛز آیہِ، زار یی أمِس پتہٕ۔ یِم چھِ دۄنوَے یِکوَٹہٕ پکان۔ یِمن مسٲیلن چھُ اَسہِ سدِ باب کڑُن۔ یہِ کتہِ نہِ گژھِ سدِ باب؟ مسجد۔ محلہٕ گٔے جمع، یِم نِین بیک وقت فٲصلہٕ، اَسہِ چھُ تِمن افرادن سۭتۍ سوشل بایکاٹ، یِم محلس منٛز بے حیٲیی پھٔہلایَن، بے راہ روی پھٔہلایَن، یِم ڈرگس کرن عام، یِم سانٮ۪ن بچن انوالو کرن گیمبلنگ منٛز، تِمن سۭتۍ چھُ سوشل بایکاٹ۔ یہِ کردار کرِ مسجد ادا۔ اوے چھِ بستی منٛز مسجد ضروٗری۔ یِمن اختلاف چھِنہ کران بستی منٛز کیازِ بنہِ مسجد، تِمن چھُ کیٛاہ تام دود آسان۔ تِم چھِنہٕ یژھان سانہِ بستی گوٚژھ اصلاح گژھُن۔ ہتھ کر بنے ییٚلہِ نہٕ ژےٚ تتھ پٮ۪ٹھ اختلاف بٔنتن مسجد اتھ تہِ، ژےٚ کیازِ چھُے اتھ پٮ۪ٹھ اختلاف؟ نمبر 5، مسجد کیازِ چھِ ضروٗری؟ وقت گوٚو۔ مسجد کیازِ چھُ ضروٗری؟ نمبر 5، مسجد چھنہٕ صرف عبادتکُے ہوت مرکز کینٛہہ، یہِ چھُ سمٲجی خدمتُک تہِ مرکز۔ مسجد چھِ سمٲجی خدمتُک مرکز۔ خبر تۄہہِ آسیا یاد، بلکہِ آسہِ تہِ یاد، یوٗتاہ ہیٚکہِ نہٕ یادداشت انسانس کمزور ٲسِتھ۔ ییٚمہِ ساتہٕ یِم بٔنِم علاقہٕ 2014 منٛز سہلابٕکۍ شکار گٔے، پتہٕ ٲس یِمن بٔنِمٮ۪ن علاقن سبزی ہٕنٛز ضروٗرت، توٚملٕچ ضروٗرت یا کُنہِ چیٖزٕچ ضروٗرت۔ اعلان کتہِ پٮ۪ٹھ گٔے؟ تُہنٛدٮ۪ن علاقن اوس رۄبن کٔرمٕژ رٲچھ تہِ، ییٚمہِ یورٕ تہِ کٔرنو اللہ تعالیٰ رٲچھ۔ ہے، سبزی کرو جمع، توٚملس 4 کوینٹل کرو جمع، فلٲنۍ چیٖز چھُ جمع کرُن، تیٖل کرو جمع، چاے کرو جمع، کھنڈ کرو جمع۔ اعلان کتہِ پٮ۪ٹھ گوٚو؟ مسجد چھُ سمٲجی خدمتُک مرکز۔ مصیبت آو بستی منٛز، اعلان کتٮ۪ن گژھِ؟ مسجد منٛز۔ کانٛہہ چھُ بستی منٛز بیمار، اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا۔ أمِس چھُ کثیٖر رقم لگان۔ وٕنکیٚس چھِ بٮ۪مارِ تہِ تِژھے، رقم تہِ چھُ تِمن واریاہ لگان۔ اور بھائی، یِتھیو بٮ۪ماریو نِش دِ نجات تہٕ سارنٕے بٮ۪مارن کر شفا۔ بستی منٛز گوٚو نفر بٮ۪مار، أمِس چھُ رۄپیس 50 لچھ لگان۔ اچھا، چھا کٲنٛسہِ طاقت اکھ نفر ہیٚکہِ أمِس 50 لچھ رۄپیہِ امداد کٔرِتھ؟ ہیٚکیٛاہ کانٛہہ؟ انڈیویجول لیولہِ پٮ۪ٹھ ہیٚکہِ نہٕ، تقریباً انڈیویجول کیپیسٹی منٛز ہیٚکہِ نہٕ یوٗتاہ کٕہٕنۍ کٔرِتھ۔ امہِ پتہٕ چھُ محلُک امام گژھان مسجد ممبرس پٮ۪ٹھ کھڑا، لوٗکو، آخرت تھٲیِو یاد، رۄب دِیِو تۄہہِ اتھ پٮ۪ٹھ اجر۔ فلٲنۍ نفرس چھِ 40 لچھ ضروٗرت، یِم 40 لچھ چھِ أکِس پہرس منٛز جمع۔ اسہِ کوٚر یو ویری صٲبن اعلان، أکِس بچی ہُنٛد 60 لچھ رۄپیہِ ٲسۍ تٔمِس لگان۔ 3 دۄہن منٛز گٔے یِم 60 لچھ رۄپیہِ جمع۔ دِتۍ لوٗکو، لوٗکوٕے کٔرۍ یِم ادا۔ تۄہے دِتوٕ، أکۍ بیٚیہِ دِتۍ، بہرحال گوٚو یہِ رقم جمع۔ مسجد چھُ سمٲجی خدمتُک مرکز، مصیبت چھُ بستی منٛز، اعلان گژھِ أتہِ۔ بیمار چھُ کانٛہہ، اعلان گژھِ أتہِ۔ غریب کوٗر چھِ نکھٕ والٕنۍ، أمۍ سٕنٛدِ خانٛدرُک اعلان تہِ گژھِ کتٮ۪ن؟ أتی۔ اوے چھُ بستی منٛز مسجد ضروٗری۔ ٲخری کتھ، بہٕ ہٮ۪مو تۄہہِ رۄخصت، کیازِ نٮ۪ماز وٲژ۔ یہِ چھُ ساروی کھۄتہٕ اہم نۄقطہٕ، پوینٹ ٹو بی نوٹڈ۔ ییٚلہِ أسۍ اُستاد چھِنہ پرناوان، یُس اہم نۄقطہٕ چھُ آسان، تِم چھِ بچس ونان پوینٹ ٹو بی نوٹڈ۔ گوٚبرا، یہِ پوینٹ تھٲیزِ لیکھِتھ، یہِ نۄقطہٕ تھٲیزِ لیکھِتھ، یہِ چھُ ساروی کھۄتہٕ اہم۔ بستی منٛز کیازِ چھِ مسجد ضروٗری؟ ٲخری نۄقطہٕ۔ اگر تُہۍ یژھان چھِو پننِس نٔیِس نسلس گٔژھ حفاظت گژھٕنۍ، سون نوٚو نسل گوٚژھ موبایل کہِ ایڈکشن نِش بچُن، ڈرگ کہِ ایڈکشن نِش بچُن، بہرا روی نِش بچُن، غلط صحبت نِش بچُن۔ اگر تُہۍ یژھان چھِو پننِس نٔیِس نسلس حفاظت کرٕنۍ، یِم جوٗڑِہُکھ کتھ سۭتۍ؟ مسجد۔ یِم جوٗڑِہُکھ مسجد۔ اوے چھِ بستی منٛز مسجد ضروٗری۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ نمازِ ہُنٛد وقت ووت۔ اللہ تعالیٰ کٔرنو رٲچھ رفاقت تۄہہِ سارنٕے۔ اللہ تعالیٰ تھٲینو پریشٲنیو نِش دوٗر۔ یتھ بستی کٔرِن اللہ تعالیٰ رٲچھ، حاضریٖنن غایبیٖنن کٔرِن اللہ تعالیٰ حفاظت۔ علماء کرامو اوٚن تشریف، مزید کیٛاہ آسہِ یِمن ونُن، یِم ونن پننٮ۪ن تقاریٖرن اندر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.